السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِہوٚے چھِ یہِ لعنتی اِنسان، ییٚمۍ أمِس معصوم بچی ہُنٛد قتل کوٚر۔ یہِ ٲس کٲنٛسہِ ہٕنٛز لۄکٹہِ جگر، أکِس مٲلِس ماجہِ ہُنٛد کرٛیٚہن ماز۔ أسۍ چھِ پانہٕ اولاد وٲلۍ۔ واللہ چھُ وۄنۍ لرزان چھُ اِنسان، کیٛازِ أسۍ تہِ چھِ کورِ مٲلۍ۔ بہرٲنی چھُنہٕ اِنسان، اِنسان چھُ سونٛچان خبر کوٗر اگر نٮ۪بر کُن نیرِ، سانہِ معصوم بچی، سانہِ جوان کورِ، ماجہِ بیٚنہِ چھِ خطرس منٛز۔ سانہِ یتھ وطنِ عزیزٕچ یہِ معصوم بچی، یہِ آیہِ أکِس نوجوان، أکِس لعنتی اِنسان سٕنٛدِ دٔسۍ قتل کرنہٕ۔ پوٗرٕ کشمیٖریت، پوٗرٕ اِنسٲنیت گٔے شرمسار۔ کۭتیاہ ارمان آسن أمۍ سٕنٛدِس مٲلِس ماجہِ، یِمن واو پیوٚو۔ اللہ تعالیٰ کٔرِن أمِس قٲتلس نیست نابوٗد۔ اللہ تعالیٰ ہٲیِن أمِس یِمے دۄہ، یہِ تہِ وٕچھِ ہا یہِ دگ کیٛاہ چھِ آسان، کیٛاہ چھُ أکِس مٲلِس ماجہِ گژھان۔ قیامت چھِ گژھان أکِس مٲلِس ماجہِ أمِس اولادس سۭتۍ۔ اکھ گوٚو پننہِ قضا مرُن، بیٛاکھ گوٚو یِتھ کٔنۍ یُن بے رحمی سان قتل کرنہٕ۔ أمِس گژھِ پھٲسۍ یِنۍ دِنہٕ، کیٛازِ دُبارٕ گژھِ نہٕ یِژھ کانٛہہ غلطی کانٛہہ کرُن۔ یہ معاشرے کا وہی درندہ ہوگا جس کے لعنتی ماں باپ نے ان کو پرورش کر کے، ڈرگس دے کے پالا ہو اور پرورش کی ہو۔ اور ان ماں باپ پر بھی آج میں لعنت بھیجتا ہوں، جنہوں نے معاشرے میں کس طرح سے ایک معصوم، دیکھیں، جب آپ معاشرے میں جانوروں کو پالتے ہوں، جب آپ معاشرے میں شیطان اور حیوان کو پالتے ہوں، تو یہ معاشرہ وقت پر جب آپ آواز نہیں اٹھاتے ہو ان درندوں کے خلاف، ان شیطانوں کے خلاف، تو یہ معاشرہ، میری بیٹی، آج میری بیٹی اس کا شکار ہو گئی۔ درسگاہ، ماجہِ ووٚن، دوٚپنَس، بہٕ گژھٕ درسگاہ۔ یَپٲرۍ اَتھ وَتہِ منٛز أمِس یہِ درسگاہ چھُ یِوان، اَتھ وَتہِ منٛز چھِ أمِس بیٚیہِ زٕ فرٛٮ۪نٛڈٕ۔ تِمَن گٔیہِ آلوَس، تِمو ووٚنُس، تَتہِ ووٚنُس تِہِنٛزو ماجو، دۄن دۄہَن چھِ چھُٹی، اَکھ ٲس گٔمٕژ پَلو اَننہِ، بیٛاکھ ٲس درٛامٕژ ماتامال۔ تِمو اوس ووٚنمُت، نہ، أسۍ یِمو نہٕ کِہیٖنۍ۔ تَمہِ برٛونٛہہ پٔچ أسۍ زٕ ژور قدم، مان ژٕ، زٕ گیٹ ترٛٲوِتھ ترٛیٚیِم گیٹ چھُ، توٚتام چھےٚ یہِ وٲژمٕژ، تَمہِ برٛونٛہہ چھُکھ نہٕ أمِس پَکنہٕ دیُتمُت کینٛہہ، یہِ چھےٚ أتی کِڈنیپ گٔمٕژ۔ تَمہِ برٛونٛہہ کُن چھُ اوسمُت CCTV camera لٲگِتھ۔ یِمو چھےٚ کٔرمٕژ کٲم، یِمو چھےٚ لٔجمٕژ پَے، اگرے یہِ فوٹیج پگاہ درٛاے، یِمو چھُ ژھُنمُت سُہ تہِ پھٕٹرٲیِتھ، CCTV camera تہِ پھٕٹروومُت۔ بیٚیہِ کوٚرُکھ لایٹ تہِ کالَے آف، راتَس آو نہٕ پاوَر تہِ کِہیٖنۍ۔ پَتہٕ ٲسۍ سٲرسٕے ژھاران، سٲرسٕے۔ 9 بَجہِ گٔے یَپٲرۍ، یَپٲرۍ چھُ اَسہِ بیٛاکھ گام ہاکَرمُل۔ اَتہِ پٮ۪ٹھ کوٚرُکھ أمۍ تام فون، سۄ چھےٚ ییٚتہِ مٔشیٖد نِش۔ سَجاو گام توٗرۍ۔ آستانَس نِش وٲتۍ، دوٚپُکھ، ییٚتہِ چھَنہٕ کینٛہہ، مسجد نِش چھےٚ۔ وٲتۍ تور، تَتہِ نہٕ کِہیٖنۍ۔ پَتہٕ نَنیو، دوٚپُکھ، یہِ چھِ تٔمۍ لٔڑکَن کٔرمٕژ یہِ مذاق، مذاق چھُنہٕ کوٚرمُت۔ تِتھسٕے ٹایمَس چھَکھ یہِ مٲرمٕژ، تِتھسٕے ٹایمَس چھُ أمِس یہِ گوٚمُت۔ تَمہِ پَتہٕ ووٚن بیٚکۍ أکۍ، دوٚپُن، اَسہِ وٕچھ ووٗنٛپرٕ کِنۍ، گٔے سٲری ریلوے کِنۍ، فوٹیج کٔڑٕکھ ریلوے، سارے ٹرٛینہٕ کَرٮ۪کھ چَک، یَپٲرۍ سٲری گام درٛاے۔ تور وٲتۍ، تَتہِ تہِ نہٕ کِہیٖنۍ، تور تہِ وٲتۍ، تَتہِ تہِ نہٕ کِہیٖنۍ۔ پَتہٕ وٕچھ صُبحٲے 6 بَجہِ ٲس مےٚ أمۍ سٕنٛز مٔمی گٔمٕژ فوٹیج وٕچھنہِ ییٚتی دُکانٕچ۔ یہِ ٲس فوٹیج وٕنہِ وٕچھٲنی، أمِس آو فون، دوٚپُس، ہے، نِچ درٛایہِ۔ دوٚپنَس، نہ، دوٚپنَس، ییٚتہِ چھِ قرآن تہٕ بیٚیہِ چھے چَپٕنۍ۔ یِمو اوس نہٕ أمِس قرآن نیوٗمُت، سُہ اوسُکھ تھوٚومُت چَپنہِ نِش۔ سُہ اوس نہٕ تٔمِس یِتھ پٲٹھۍ، سُہ اوس نہٕ قرآن ہٮ۪تھ درٛامُت، أمِس کَتہِ اوس آر تہِ آمُت؟ سُہ اوسُکھ تھوٚومُت چَپنہِ نِش۔ سُہ اوس نہٕ تٔمِس یِتھ پٲٹھۍ، سُہ اوس نہٕ قرآن ہٮ۪تھ درٛامُت، أمِس کَتہِ اوس آر تہِ آمُت؟ یہِ اوسا کٲفِر کِنہٕ یہِ اوس دٔرِنٛدٕ؟ تٔمِس اَنان یہِ آر، أمِس ہے قرآن چھُ اَتھَس کٮ۪تھ۔ یہِ ٲس 10 ؤرِش معصوٗم، اَڑٕ پھوٚٹ گۄلاب ٲسٕم، اَڑٕ پھوٚٹ گۄلاب ٲسٕم۔ تٔمۍ وٕچھ نہ أمۍ سٕنٛدِس معصوٗم بٕتھِس کُن، تٔمِس آو نہ آر۔ ترٛیش آسہِ نہ سۄ دِژمٕژ، أمِس آسہِ نہ ترٛیش لٔجمٕژ۔ أمۍ چھُنہٕ أمِس تھوٚپ دیُتمُت، أمۍ چھُنہٕ أمِس یَتھ تھوٚپ دیُتمُت، تٔمِس چھَنہٕ کَتھٕے کھٔژمٕژ۔ مےٚ ؤنۍ تو، یہِ اوسا اِنسان کِنہٕ یہِ اوس دٔرِنٛدٕ؟ تٔمِس آو نا قرآن، اَکھ رَگ تہِ آیَس نا، مُسلمان اگر اوس، تٔمِس آیہِ نا اَکھ رَگ تہِ، أمِس ہے قرآن چھُ۔ قرآن چھُنہ أمِس اوسمُت سیٖنَس سۭتۍ، سُہ اوسنَس پَتہٕ صُبحٲے تھوٚومُت سایڈَس، سُہ چھُ اوسمُت رَبہِ سۭتۍ آمُت بَرونہٕ۔ تَتھ چھَکھ پَتہٕ رَب ترٛٲومٕژ چَپنہِ سۭتۍ۔ چَپٕنۍ چھےٚ ٲسمٕژ اَکہِ سایڈٕ، یہِ چھےٚ ٲسمٕژ بیٚکہِ سایڈٕ۔ پَتہٕ چھُ بیٛاکھ ٹِن شَڈ کیٛاہ تام اوسمُت۔ پَتہٕ ییٚلہِ میٛٲنۍ بیٚنہِ تُکُن گٔیہِ، تَتہِ چھےٚ ٲسمٕژ سۄ یہِ ژھایہِ ہیٚلِس کُن۔ ییٚلہِ سۄ برٛونٛہہ کُن چھےٚ پیٚمٕژ، أمِس چھےٚ یِہوٚے نٔر یٲژ ٲسمٕژ نٮ۪بَر، باقٕے چھےٚ ٲسمٕژ یہِ آبَس منٛز۔ آبَس منٛز چھےٚ یِتھ پٲٹھۍ ٲسمٕژ، أمِس چھےٚ نَستہِ منٛز آسمَژٕ بۄمہٕ سِنہِ۔ مےٚ چھُ پیٚتٕر بوے، أمِس چھےٚ پَتہٕ أمۍ تِم کَجمَژٕ نَستہِ منٛز یِم بۄمہٕ سِنہِ۔ أمِس تہِ چھِ سۄ زٔمیٖن تَمہِ وِزِ۔ نَمَن منٛز گاسہٕ۔ نَمَن منٛز اوس گاسہٕ بٔرِتھ أمِس۔ واریاہ، واریاہ بُرٕ حالت ٲس أمِس، واریاہ بُرٕ حالت ٲس۔ أسۍ کَم الفاظ کَرو یہِ، أمِس کُس حالات ٲس کٔرمٕژ، بُتھ اوس ڈیمیج، پَلو ٲسۍ ژٔٹِتھ۔ لۄکٕٹ بَچہِ، معصوٗم بَچہِ۔ یہِ گوٚو أمِس سۭتۍ حال۔ باقٕے بَچَن سۭتۍ کیٛاہ بَنہِ؟ اَسہِ چھِ ییٚتہِ کورِ نٮ۪بر ترٛاونہِ۔ گورمٮ۪نٛٹ چھِ وَنان بیٹی پڑھاؤ، بیٹی بچاؤ۔ کَتہِ چھُ؟ کَتہِ چھُ بیٹی پڑھاؤ، بیٹی بچاؤ؟ کَتہِ چھُ؟ تُہۍ ؤنِو مےٚ، دِیِو۔ أمِس اوس مول اکھ سٹار۔ یہِ گوٚو پُلسہٕ وٲلۍ سٕنٛز کوٗر۔ موٚزوٗر پیش چھُ۔ سُہ کیٛاہ تہِ، اگر اللہ تعالیٰ بچٲیِن، تٔمِس سۭتۍ پگاہ گژھِ، سُہ ہیٚکہِ آواز تُلِتھ۔ أمِس اوس مول اکھ سٹار، یہِ ٲس پُلسہٕ وٲلۍ سٕنٛز کوٗر، یُس باقین چھُ سُرکشا دِوان، باقین چھُنہ سُرکشا کران۔ سُہ اوس نہ ڈیوٹی، سُہ اوس باقین حفاظت کرنہٕ خٲطرٕ، مگر تٔمِس ما پَے میانہِ کورِ سۭتۍ کیٛاہ گژھِ، میٲنِس موسم گۄلابس کیٛاہ کرن۔ یہِ ٲس اَڑٕ پھٕٹ فِفتھس ٲس۔ یی نہ، یی ہا۔ أمِس کرہن کور کالے، کور کالے۔ صُبحس کالہٕ شۄنٛگۍ 4 تانۍ ٲسۍ، 1 بجہِ تانۍ، 2 بجن ٲسن تانۍ اوس تمام محلہٕ ژھانٛڈان، ہُپٲرۍ یپٲرۍ اوس ژھانٛڈان، تمام درٛاین۔ صُبحس کیُتھ ؤتھۍ نِندرِ، فون آو، أسۍ گٔے CC footage وٕچھنہِ ہُتٮ۪ن دُکاندارس نِش۔ یپٲرۍ آو أمِسٕے ماجہِ فون، دوٚپہس، فلٲنۍ جایہِ چھے بٔچی۔ چاپٕنۍ ٲس ییٚتٮ۪ن، قرآن شریٖف اوس ییٚتٮ۪ن تہٕ اُکنُے پہن درٛاے کوٗر ٲس ہُتٮ۪ن۔ نالس منٛز ٲس کوٗر، أمی تُل ٹُک ٹُک ماجہِ۔ ییٚمہِ ساتہٕ اَسہِ لاش أنۍ، تَمہِ ساتہٕ پُلیٖس۔ اَسہِ تُج دِژ نہٕ أمِس یِمَن پُلیٖسَن، اَسہِ گوٚژھ نہٕ، أسۍ یِمو سرینگر، اَسہِ گوٚژھ یِمو سرینگر بڈگوم نہٕ کینٛہہ۔ یِمَن اوس مول نہٕ کِہیٖنۍ نہٕ، یِمَن دَپان، أسۍ چھِ وۄنۍ تُہُنٛد، أسۍ چھِ وۄنۍ گٔمٕتۍ، أسۍ آے نہٕ کالہٕ کیٛازِ دِیِو تُہۍ معٲفی۔ مگر یِم کیٛازِ آے نہٕ کالہٕ؟ یِمَن، وۄنۍ آے مےٚ کالہٕ پٮ۪ٹھ پُلیٖس چھُ آز گٔے وۄنۍ 24 گٲنٛٹہٕ یا 48 گٲنٛٹہٕ گٔے۔ مگر کٕہٕنۍ چھُنہٕ واتان اَسہِ برونٛہہ، کٕہٕنۍ چھُ پَکان، یِمَن کیٛازِ دَبٲیِو، یِمَن کیٛازِ تھوٚو رُشوت، یِمَن کیٛازِ، یِمَن چھُنہ تحقیٖقات کَرٕنۍ، یِمَن چھُنہ تحقیٖقات کَرٕنۍ۔ تَمہِ پَتہٕ تہِ آو مٔرِتھ 2 گھنٹہٕ گٔژھِتھ۔ نہ، پُلیٖس چھِ کران پنٕنۍ کاروٲیی، پُلیٖسَس کٔرِو سپورٹ تُہۍ، پُلیٖسَس کٔرِو سپورٹ۔ کران، پُلیٖسَس چھِ سپورٹ۔ پُلیٖسَس چھِ وٕنکیٚنَس گوٲہی دِنۍ، پُلیٖسَس چھِ وٕنکیٚنَس باضٲبطہٕ، کیٛازِ ییٚلہِ کیس بَنہِ سٹرانگ، تیٚلے گژھِ پگاہ أمِس سزا، تیٚلے لگہِ پھٲسۍ۔ سزا، سزا، سزا۔ آ، سزا۔ آ، یا سزا، یا سزا لگہِ اَسہِ، سنگسار کرو، سنگسار، سنگسار کرو أسۍ۔ اگر أمِس کٔرِن جیلَس منٛز بنٛد، أمِس دِن 10 دۄہَن رٮ۪تَس دِن أمِس دالہِ بَتہٕ۔ دالہِ بَتہٕ دِن، پَتہٕ کران، یہِ چھُ پَتہٕ ترٛاونَس یَلہٕ۔ صُبحَس ہیٚکہِ بیٚیہِ بیٚیِس کورِ تہِ تھپھ ترٛٲیِتھ۔ یہِ گژھِ مُلاقاتَس ٲسۍ نہ وَستَس نہ۔ مگر یہِ چھُ دۄدٕ بَچہٕ، ییٚمۍ دۄدٕ بَچَن کیٛاہ کوٚر، ییٚمۍ دۄدٕ بَچَن؟ یہِ چھُ لۄکُٹ کوٗر، لۄکُٹ کوٗر۔ لگ بچہِ ہُنٛد بُتھ برابر چھِ یہِ۔ برابر چھِ یہِ۔ تہِ چھَنہٕ کِہیٖنۍ۔